امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان، اکھ دۄہ بنیو ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم یہِ حجُک سٲری معاملات انجام دِتھ پننِس مرکبس پٮ۪ٹھ ییٚمہِ ساتہٕ سوار ہٮ۪وان چھِ گژھٕنۍ، اتٮ۪تھ چھُ آسان حضرت ابو ذر الغفاری موجود۔ روایت چھِ کران امام باقر علیہ الصلوۃ والسلام، مگر نقل کران، دپان، ابا ذر الغفاری، بہٕ ہسا اوسُس بوزان رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ سوار ٲسۍ گژھان، أنشأ یقول، أنشأ یقول گوٚو بار بار ٲسۍ پانس سۭتۍ تکرار کران، لا يدخل الجنة إلا من كان مسلما۔ کانٛہہ نہ ہیٚکہِ نہٕ جنتس أژِتھ یوٚتتھ تام نہٕ سُہ مُسلمان آسہِ۔ یہِ ہسا اوس بار بار رسول خدا صلی اللہ علیہ وآلہ وسلم یہِ تکرار کران۔ مےٚ ہسا پرُژھ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، وما الإسلام؟ تُہۍ کٔرِو انداز عزیزان گرامی، یہِ سوال کرُن، یہِ چھُ سُہ حضرت ابو ذر غفاری یُس تِم مراحل طے چھِ کٔرمٕتۍ، ییٚمِس متعلق رسول خدا صلی اللہ علیہ وآلہ وسلم بشارت چھُ دِوان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامن، الجنة تشتاق إليك وإلى سلمان وإلى أبي ذر وإلى مقداد وإلى عمار۔ یِم چھِ تِمن شخصیتن منٛز یِمن وننہٕ آو، اے علی علیہ الصلوۃ والسلام، تُہنٛدۍ یِم خاص شاگرد یِمن تۄہہِ تربیت کٔرٕو، جنت چھُ مشتاق سلمان سُنٛد، ابو ذر سُنٛد، مقداد سُنٛد، سلمان سُنٛد، بیٚیہِ تُہُنٛد، یا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ سُہ صلوات پرُن۔ مگر یہِ اتھ مقامس پٮ۪ٹھ واتن وول انسان، یہِ چھُ سوال کران، وما الإسلام یا رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ مےٚ ؤنۍتو، یہِ اسلام کیٛاہ چھُ؟ کیٛازِ یہِ صحابن منٛز اوس یہِ علم و معرفتُک درک کرنُک اکھ سُہ جذبہٕ، چاہے یہِ اسلامس تتھ منزلس منٛز اوس ووتمُت ییٚتہِ تٔمِس جنت اوس حٲصِل گوٚمُت، ییٚتہِ جنت مشتاق اوس، مگر تمہِ پتہٕ تہِ ٲسۍ تشنۂ علم رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مگر ییٚمہِ ساتہٕ سوال کوٚرُن، أسۍ تہِ چھِ وٕچھان رِوایتس منٛز، اورٕ آو نہٕ جواب کینٛہہ، ژےٚ چھے پَے اسلام کیٛاہ چھُ؟ ژےٚ وٕنیُک تام اسلام حٲصِل کوٚرُتھ، ژےٚ یتھ کمالس ووتُکھ، ژٕ کیٛازِ چھُکھ سوال کران؟ نہ، ییٚمہِ ساتہٕ سوال مختلف ٲسۍ گژھان، جواب تہِ ٲسۍ تمے اعتبارٕ اہل بیت علیہم الصلوۃ والسلام عطا کران۔ وما الإسلام یا رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ ارشاد چھِس فرماوان، الإسلام عریان۔ یہِ ژےٚ وٕنیُک تام اسلام سمجھمُت چھُتھ، بوٗزمُت چھُتھ، یہِ اسلام چھُ اسلام، مگر عریان، یہِ چھُ ننگہٕ۔ امِچ یۄس زن وۄنۍ ژےٚ لباس امیُک چھُے، ولباسه التقوى۔ اگر ژھوٚرُے اسلام یہِ ونہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، تقویٰ آسٮ۪س نہٕ کِہیٖنۍ، گویا أمۍ چھُ سُہ اسلام اوٚنمُت یُس عریان اسلام چھُ۔ ولباسه التقوى وزینته الحیاء۔ یِتھے کٔنۍ اکھ اکھ چیٖز چھُس ونان، ثمر امیُک چھُ یِتھ کٔنۍ، باقی چیٖز، باقی چیٖز، یوٚتتھ تام أمِس یہِ وجوٗد برونٛہہ کنہِ چھِ فِکرِ تاران۔ امہِ پتہٕ چھِس ونان اکھ جملہٕ، ژےٚ توٚریا فِکرِ اسلام کمہِ سۭتۍ چھُ ولنہٕ یِوان؟ ژےٚ توٚریا فِکرِ اسلام کمہِ سۭتۍ چھُ تقویت حٲصِل کران؟ ژےٚ توٚریا فِکرِ اسلامُک ثمر کیٛاہ چھُ؟ ژےٚ توٚریا فِکرِ اسلامُک وجوٗد کیُتھ چھُ؟ ییٚمہِ ساتہٕ ووٚنُن، آ، مےٚ حض توٚر فِکرِ، ارشاد چھُس فرماوان، ولکل شیء اساس۔ مگر یِم ژےٚ وٕچھُتھ ظٲہری وجوٗد امیُک، ہر کُنہِ چیٖزس چھُ اکھ اساس آسان، بُنیاد آسان، فاؤنڈیشن آسان۔ اس لیے یُس ژےٚ مےٚ اسلام فِکرِ تورٕے، اتھ تہِ چھِ اکھ اساس تہٕ اکھ بُنیاد۔ کیٛاہ چھُ بُنیاد؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ واساس الاسلام حبنا اہل البیت علیہم الصلوۃ والسلام۔ سارے امہِ مرکزٕچ، امہِ وجوٗدٕچ، اسلام یُس مےٚ ژےٚ فِکرِ تورٕے، اگر یہِ بُنیاد امِچ چھے وٕچھِنۍ، یہِ نہ ہیٚکہِ نہٕ توٚتَتھ تام مضبوٗط گٔژھِتھ، یہِ نہ ہیٚکہِ نہٕ توٚتَتھ تام کھڑا روٗزِتھ، یوٚتَتھ تام نہٕ اتھ تہِ اساس آسہِ۔ امِچ اساس اسلامٕچ چھے محبت محمد و آل محمد علیہم الصلوۃ والسلام۔ اللهم صل على محمد وآل محمد۔